جلدی دمو بہ لانڈ آ شیر افسر السلام علیکم اگر گھر اٹھووہ
شیتجن گرن ترٛےٚ ٹرانسفارم تِمن تھاو لٲن برابر وٲلِتھ ژور لَچھ کَتھ چھِ دِنۍ یِمن ترٛیٚیہِ لٲنۍ دِنۍ یِمے بایلر ساسس ترٛاوان دۄہس بیٚیہِ کٔڑزیکھ پونٛسہٕ کٔڑزیکھ آرام سان یِمن کیٛاہ پونٛسہٕ کَش یہِ گژھِ کَرُن پَنُن تَنخواہ کَڑ ژاپٲرۍ یِمن کیٛاہ کَرو یِمن چھُ نار کَڑُن یِمن چھُ نار کَرُن أسۍ ہے اَمے خٲطرٕ چھِ گٔمٕتۍ فٲیدٕ أسۍ کیاہ کَرو أسۍ ہے مٔکری مانان یِمن گژھن کَرٕنۍ کٲم لٲنڈَس کُنے پَتھر تَتھ کٔر کٲم پانٛژھ ہَتھ رۄپیہِ کھالنہٕ یوٗت چھُنہٕ آسان یُس بیل ویل چھِ ترٛاوان تٔمِس سیوٚدُے یِہوے ناو تٔمِس کَر ژٕ کٲم تٔمِس تٔمِس ترٛاوُن بیل تَتھ ماچھِ منٛز تٔمِس وَن گۄڈٕنیٚتھ دَپَس یہِ دِ دوٚپُس گۄڈٕ دِ خرچہ کیٚنٛہہ اَلہٕ دِی تیٚلہِ اوٚن یوٗرۍ تیٚلہِ کَڑُس پَتہٕ ییٚتی زیادٕ تیٚلہِ اوٚن حظ دِوان توٗرۍ تہٕ بَنٛد یِمَن کٔرزِ یہِ کامہِ کٔرزِ پَبلِک نَکَس کھسان بیٚیہِ کیاہ پَتہٕ چھِ گژھان پرابلِم عزت چھِنہ وَسان پَتہٕ